من يهده الله فلا مضل له، ومن يضلل فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا ومولانا محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا، وبين يدي الساعة، من يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الكلام كلام الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى في الكلام المجيد: ثم قست قلوبكم من بعد ذلك فهي كالحجارة أو أشد قسوة، وإن من الحجارة لما يتفجر منه الأنهار، وإن منها لما يشقق فيخرج منه الماء، وإن منها لما يهبط من خشية الله، وما الله بغافل عما تعملون. وقال النبي صلى الله تعالى عليه وسلم: يا أيها الناس، كأن الموت فيها على غيرنا قد كتب، وكان الحق فيها على غيرنا قد وجب، وكأن الذي نشيع من الأموات سفر عما قليل إلينا راجعون. نبوئهم أجداثهم ونأكل من تراثهم كأنا مخلدون بعدهم، ونسينا كل واعظة وأمنا كل جائحة. رواه البخاري، عطر الله مرقده. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا. اللهم ارحم حالنا وارحم عيالنا واستر عوراتنا وآمن روعاتنا. اللهم ارحمهما كما ربياني صغيرا. اللهم احفظنا، اللهم احفظنا، يا حفيظ احفظنا، يا شافي الأمراض، يا قاضي الحاجات، يا مجيب الدعوات. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. آمين يا رب العالمين. تمہیدات، تسبیحات، تشکرات، تعریف، ثنا من جانب حضرت اللہ جل شانہس کُن، یُس کائناتُک پٲدٕ کرن وول، کائنات بناون وول، یس ربِ کائناتس نہ چھُس کانٛہہ طاقتس منٛز شریک، صفاتس منٛز نہٕ کانٛہہ شریک، اسماء و صفاتس منٛز نہٕ کانٛہہ شریک، الوہیتس منٛز یکتا، ربوبیتس منٛز یکتا، شجر و حجر، جن و انس، پیر و پیمبر، سٲری محتاج بدرگاہ حضرت رب العالمین جل شانہ و جل جلالہ۔ اللہ تعالیٰ سوٗزِن پنٕنۍ بے شمار درود و سلام، عصمت و رحمت، عظمت سلامتی، امن بر ذات حضرت محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ، یِم کائناتٕکۍ بہترین برگزیدٕ شخصیت سوزنہٕ آیہِ بندو اندرٕ، تمام بندن ہٕنٛدۍ سردار، بندن ہٕنٛز سردٲری کرن، اولینن سردار، آخرینن سردار، نبین سردار، تنبیہن ہٕنٛدۍ سردار، یِہُنٛد اسم گرامی حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یِمن تہِ چھُنہٕ قیامت کِس صُبحس تام رسالتس منٛز کانٛہہ دوٚیِم شریکوت۔ یِتھ پٲٹھۍ ربِ کائناتس پننہِ شریک کانٛہہ اول تہِ تہٕ آخر تہِ، مگر سٲنِس رسول رحمت علیہ السلامس بنہِ نہٕ تِہنٛدِ مبعوث گژھنہٕ پتہٕ قیامت کِس صُبحس تام بیٚیہِ کانٛہہ تہِ شریکہ قانوٗنن منٛز، قوانیٖنن منٛز، وۄتھنس منٛز، بیہنس منٛز، ہاونس منٛز، تُلہٕ ترٛاوس اندر، دُنیہُک یا عقبہٕچ کٲم آسہِ، حضرت محمد عربی علیہ السلام چھُ آیڈیل ماڈل۔ یہِ چھُ سُہ ماڈل تہٕ نموٗنہٕ پیش کوٚرمُت ربِ کائناتن تمام بنی نوع انسانن، نہ صرف انسانن بلکہ جنن تہِ، شجرس تہٕ حجرس تہِ، حیواناتن تہِ، نباتاتن تہٕ جماداتس تہِ۔ اتھ سردٲری کرن محمد عربی علیہ السلام۔ تمی پیو فاروق اعظم رضی اللہ تعالیٰ عنہ مانُن، بیان کوٚرُکھ، انا کنا اذل قوم فاعزنا اللہ وبہذا الدین، فمہما تبتغی العزۃ فی غیرہ اذلک اللہ قبل۔ فرمو حضرت فاروق اعظم رضی اللہ عنہ، فرمون، أسۍ ٲسۍ اسلام قبول کرنہٕ برونٛٹھ ذلیل، حقیر، بدترین قوم۔ کورٮ۪ن ٲسۍ دفن کران، شراب چٮ۪وان، پرستش ٲسۍ بُتن کران، غلط کامٮ۪ن منٛز مبتلا، بدکٲرین منٛز اوس یہِ قوم مبتلا۔ تی فرمووُکھ، انا کنا اذل قوم فاعزنا اللہ۔ پتہٕ کوٚر ربِ کائناتن اسہِ اسلامُک عزت عطا۔ گوٚو، امہِ بیان مطٲبق چھُ، فاروق اعظم رضی اللہ سٕنٛدِ بیان مطٲبق چھُ یہِ کہِ اسلام چھُ عزت ہٮ۪تھ یِوان، اسلام چھُ وقار ہٮ۪تھ یِوان، اسلام چھُ بدیو نِش پتھ پھِران، غلط کامیو نِش واپس انان، قتل غارت چھُنہٕ مانان۔ ییٚلہِ اسلامس کُن کانٛہہ یی، خدا پرست بنہِ، دُنیا پرستی منٛز چھُ انسان غرق گژھان تِتھے پٲٹھۍ، یِتھ پٲٹھۍ فاروق اعظم رضی اللہ عنہ پنُن کوٚر پانہٕ بیان۔ تہٕ أسۍ ہسا ٲسۍ حقیٖر، أسۍ ٲسۍ ذلیل قوم، أسۍ ٲسۍ مسافرن لُٹاوان، أسۍ ٲسۍ وتہِ پکوٕنٮ۪ن ستاوان، شرابن تہٕ قتل غارتس نِش اوس نہٕ کٕہٕنۍ قۭمتھ اَسہِ۔ مگر اَسہِ دیُت رۄبِ کائناتن اسلام بذریعہ محمد رسول اللہ۔ ہٮ۪تھ آو اسلام، اَسہِ دیُت رۄبن عزت۔ مگر سۭتی ونان، اگر اَسہِ اسلام ترٛوو، اگر اَسہِ اسلامس بُتھ پھیُر، قرآنس بُتھ پھیُر، نبی کائنات علیہ السلامس مخالف گٔے، تہٕ دُنیاہُک تہٕ عزتٕکۍ دُنیاہُک طلبگار گٔے۔ اسلام ترٛوو دُنیا خٲطرٕ وۄنۍ۔ اسلام کوٚر قبوٗل، دیُت عزت۔ عزت ہسا روزِ توٚتام، یوٚتام أسۍ اسلامس پٮ۪ٹھ آسو، خۄدایس کھوژو، رۄبس پرستش کرو، رۄبہٕ سٕنٛدۍ حٲکمیت مانو، رب العالمینس برونٛٹھ کنہِ سجدٕ کرو، توٚتام روزِ سون وقار بحال۔ نتہٕ گژھِ، کرِ اللہ تعالیٰ، اگر اسلام ترٲیِتھ دُنیاہس نِش عزت ژھوڑ، تیٚلہِ گژھو بیٚیہِ ذلیل۔ یہِ چھُ فرماوان سُہ، یُس رسول رحمت علیہ السلامس آز تہِ لرِ اکٮ۪ن شۄنٛگِتھ چھُ، حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ۔ گۄناہ گارن ہٕنٛدِ خٲطرٕ چھِ رۄبن احسان تھٲومٕتۍ۔ أسۍ چھِ سنگ دل بنیمٕتۍ، أسۍ چھِ دل سخت بنیمٕتۍ۔ زانٛہہ ہیٚزِہو پننِس دلس راے، گوٚبرا، پانا ژٕ کیازِ سنگ دل؟ ژےٚ کیازِ نہٕ اوش پھیوٚر تہِ وۄتھان خۄداے سٕنٛدِ خدیٖمہٕ؟ ژٕ کیازِ نہٕ راتھ کیُتھ وۄتھان تہجد پٔرِتھ رۄبس زارٕ پارٕ کران؟ ژےٚ دۄہس ییٖتۍ گۄناہ گژھان چھی، خطا گژھان چھی، اتٕرۍ گژھان چھی، ژٕ چھُکھ نہٕ دُنیہکٮ۪ن، ژٕ چھُکھ نہٕ اُخروی تہٕ قبرِ ہٕنٛدِس انہِ گٔٹِس کُن سننٕے۔ اکھ دۄہ گژھِ ادا، ییٚلہِ ژےٚ سٲری ترٲیِتھ گژھنَے، دھوکہٕ دِنَے، ژٕ واتکھ قبرِ ہٕنٛدِس انہِ گٔٹِس کُٹھِس اندر۔ کوئی آپ کو ہاں کرنے والا نہیں ہوگا۔ نبی کریم علیہ السلام فرمان، اُحدس منٛز خطبہٕ دِوان، نبی کائنات علیہ السلام 3 ہجری اوس اُحد کِس میدانس منٛز خطبہٕ دِوان۔ اتی فرمووُکھ، یا ایھا الناس، اے لوکو، انہ قذف فی قلبی ان من کان علی حرام۔ یہِ چھُ حدیث مبارک کوٚرمُت بیان پننہِ زبانہِ درفشانہِ حضرت محمد رسول اللہ۔ بدقسمتی چھِ قومس، بدقسمتی چھِ نوجوانس، یہِ بنیو سنگیتُک شکار، یہِ بنیو دُنیہکٮ۪ن فتنن ہُنٛد پاسدار۔ أمۍ ترٲو پاسدٲری قرآنٕچ، أمۍ ترٲو پاسدٲری اسلامٕچ، أمۍ ترٲو پاسدٲری حضرت محمد عربی علیہ السلام سٕنٛدِ دیٖنٕچ۔ نتیٖجہٕ کیٛاہ گوٚو؟ یہِ فاروق اعظمن ووٚن، أسۍ گژھو بیٚیہِ ذلیٖل اگر اسلام ترٛوو، اگر اسلامٕچ مِشن ترٛوو، اگر اسلامٕچ کتھ ترٛٲو، نبی کریم علیہ السلام سُنٛد طریٖقہٕ ترٛوو، تیٚلہِ دپان فاروق اعظم، أسۍ گٔے ختم۔ تیٚلہِ مۄکلیو وقار، عزت میلہِ نہٕ تیٚلہِ کینٛہہ۔ دُنیہُک نہ عقبُک گوٚو ٲسۍتھٕے، تیٚلہِ میلٮ۪س نہٕ دُنیاہَس منٛز تہِ عزت کِہیٖنۍ۔ اگر دُنیاہَس منٛز أمِس کینٛہہ میلہِ، سُہ چھُس استدراج، سۄ چھَس مہلت۔ اگر تُہۍ وٕچھِو کانٛہہ بے نمٲزۍ کھٮ۪وان چٮ۪وان، تٔمِس چھُ رۄب مہلت دِوان۔ پتہٕ ییٚلہِ رٹان چھُس، پتہٕ چھُس نہٕ لحاظ کرُن کوٗشش کینٛہہ کران۔ فرمو نبی کریم علیہ السلامو، فرموکھ لوٗکو، مےٚ کُن کٔر رۄبن وحی۔ مےٚ ووٚن رۄبن، پروگرام کوٚرُن بیان۔ إنه قذف في قلبي أن من كان على حرام۔ یُس میون اُمتی، منظر کیٛاہ آسیا، ییٚلہِ اُحدُک میدان آسیا، ییٚلہِ 70 جانثار ٲسۍ پنُن زُو پیش کوٚرمُت، ییٚلہِ پیغمبر علیہ السلام گرِچ تیٲری ٲسۍ کران، أتھۍ منٛز ووت وحی۔ نبی کریم علیہ السلام ٲسۍ نہٕ پننہِ خٲہِشہِ مُطٲبِق کینٛہہ ونان، یِم ٲسۍ تی کتھ ونان، یہِ ونیس ذاتِ پاکہِ حضرت اللہ جل ذکرہ۔ نبی اپنی زبان، اپنی چاہت سے نہیں بولتے تھے، صرف وہ بات فرماتے تھے جو ان کو اللہ وحی کرتا تھا۔ دل پہ، گوشۂ مبارکوں پہ جو وحی کی جاتی تھی، وما ينطق عن الهوى إن هو إلا وحي يوحى۔ یُتھ نہٕ تُہۍ ؤنِو، میون پیغمبر چھُ پانے خبر ونان، أمِس چھُس بہٕ ونان، یہِ چھُو تۄہہِ واتناوُن۔ یہِ چھِ میٲنۍ ڈیوٹی، یہِ چھُ میٲنۍ پیغمبر، یہِ چھُ مےٚ سوٗزمُت رسول، یہِ چھُ میانہِ خٲطرٕ کٲم کران، یہِ چھُ میانہِ خٲطرٕ دیٖن پھیلاوان، یہِ چھُ میانہِ خٲطرٕ تکلیف کھٮ۪وان، یہِ چھُ میانہِ خٲطرٕ جلاے وطن کرنہٕ یِوان، أمۍ سٕنٛدۍ سٲتھی میانہِ خٲطرٕ مارنہٕ یِوان۔ یہِ چھُ سورُے حُکمِ حضرت اللہ جل شانہ۔ یہِ گژھِ گۄڈٕ بوزُن۔ فرمووُکھ، مےٚ کٔر وحی رۄبن، فرمونم، اے پیغمبر، یُس کانٛہہ حرام کامہِ منٛز گژھِ مبتلا، گوٚو مبتلا، أتی پیوس یاد، یہِ چھِ غلط کٲم، مےٚ پزِ ہے نہٕ یہِ کٲم کرٕنۍ، مےٚ پزِ ہے نہٕ نٮ۪ماز ترٛاوٕنۍ، مےٚ پزِ ہے نہٕ دیٖنس بُتھ پھیُر گژھُن۔ ہیوٚت اکثرو پنُن گام، دیٖنُک چھُ غم تِمن کام۔ ہیوٚت اکثرو پنُن گام، دیٖنُک چھُ غم تِمن کام۔ اوسُم دِلس مےٚ ہر دم، ونس مےٚ وارینا۔ اسلام کِس گۄلابس بیٚیہِ سُے بہار یینا۔ بُلبُل گوٚمُت پریشان، باغس پھُلے نہٕ ڈیشان۔ غمہٕ سۭتۍ وُٹھ چھُ پھیشان، کانٛہہ غم گُسار یینا۔ کُس یی دیٖنس کُن؟ یا چھُ ژےٚ یُن نتہٕ مےٚ یُن۔ زمیٖندار چھُکھا، مُلٲزِم چھُکھا، لۄکُٹ چھُکھا، بوٚڑ چھُکھا، گامُک چھُکھا، شہرُک چھُکھا، ییٚلہِ نہٕ ژٕ دیٖنس سۭتۍ پککھ، ییٚلہِ نہٕ ژٕ مٔشیٖد آباد کرہن نٮ۪مازِ سۭتۍ، ییٚلہِ نہٕ ژٕ قرآنٕچ تلاوت کرکھ، یہِ تلاوت کرنہٕ خٲطرٕ یِیا مغربُک انسان؟ یوٚت آو حضرت امیر کبیر میر سید علی الہمدانی رحمت اللہ ختلان پٮ۪ٹھ آو۔ ییٚتہِ کوٚر لُکو اسلام قبوٗل، ییٚتہِ روٚٹ لُکو قرآن، ییٚتہِ موٚتھ بٕتھِس اسلام قرآن، ییٚتہِ آیہِ لُکھ انسٲنیت کِس دعوس کُن۔ ییٚلہِ مُسلمانٕے انسٲنیت بِگڑو، مُسلمانٕے گۄناہ کرِ، لۄکٹِس جوانس کیٛاہ ونو؟ بُزرگس کیٛاہ ونو؟ ماجہِ بیٚنہِ کیٛاہ ونو؟ ڈر کٔمِس لگہِ؟ کھوژان چھُس بے غیرت آسہِ، یُس مُشرِک آسہِ، یُس اسلام ترٛاوان آسہِ، تٔمِس چھُ انتہٲیی خوف طٲری روزان۔ تٔمِس چھُنہٕ دِوان رۄبِ کائنات غیرت مند بتہٕ کھٮ۪نہٕ خٲطرٕ تیار۔ غیرت چھُ توحیٖدس۔ فرموو محمد عربی علیہ السلام، گۄناہ گارن خٲطرٕ رسول رحمت علیہ السلام فرمان، فرمووُکھ، فرغب عنہ ابتغاء ما عند الله۔ پتہٕ کھوٗژ یہِ خۄدایس، ڈر گوس پٲدٕ، غلطی کیٛاہ با گٔے؟ کوٹھا پانا تاون پیوٚوُے، تاون پیوٚوُے، بُتھ برباد گوکھ۔ اگر موت آوُے، قبرِ والنے بے نمٲزۍ۔ شامن شۄنٛگُکھ بسترس منٛز بے وضو تہٕ بے نمٲزۍ۔ اگر راتھ کیُتھ زُو درٛاو، قیامتس منٛز کتھ جمٲژ سۭتۍ تُلی پروردگار؟ یہ رات کا ٹائم ہے۔ ارے تو اللہ سے کیوں نہیں ڈرتا ہے؟ اللہ سے ڈر۔ 60 سال ملے گا، 70 سال ملیں گے، 100 سال ملیں گے، 10 سال ملیں گے، 30 سال ملیں گے، سینکڑوں سال ملیں گے۔ اگر یہِ وفا کرِ ہا کٲنٛسہِ، اگر یہِ زندگی کٲنٛسہِ وفا کرِ ہا، اگر یہِ زندگی کٲنٛسہِ پوشِنۍ گٔژھ، اگر یہِ زندگی کٲنٛسہِ وفادار نیرِ ہا، تیٚلہِ گٔژھ یہِ وفا کرٕنۍ کائنات کِس بہتریٖن انسانس، تیٚلہِ گٔژھ یہِ وفا کرٕنۍ کائنات کِس بزرگ تریٖن شخصیتس، تیٚلہِ گٔژھ یہِ زندگی وفادار نیرٕنۍ تٔمِس صاحبس، ییٚمِس رب العالمینن ووٚن، یا رسول اللہ صلی اللہ علیہ وسلم، پننہِ عظمتٕچ درٕے چھم، اگر ییٚتہِ ونٮ۪کھ دُنیاہس منٛزٕے روز، دُنیاہس منٛزٕے تھاوتھ، موت دِمے نہٕ کینٛہہ، مگر اگر میون ملاقات چھُے پسند، تیٚلہِ چھُے موت ضروٗری ضروٗرت۔ تیٚلہِ کرِ ہے یہِ وفا حضرت محمد عربی علیہ السلامس۔ نبی کو وفا کیا۔ 63 سال، 63 برس تک کے بعد محمد عربی علیہ السلام کو موت کا سامنا کرنا پڑا ہے۔ کوئی اس سے خالی نہیں ہوگا۔ نبیو فرمو صلی اللہ علیہ وسلم، یُتھُے کھوٗژ، غلطی گٔے، کھوٗژ، فرمووُکھ، امی ساتہٕ کوٚرُن دِلس منٛز تلقیٖن، خدایا، وۄنۍ کرٕ نہٕ بہٕ یہِ غلط۔ مےٚ پیوٚو ڈر، وۄنۍ کرے نہٕ بہٕ غلط۔ نبی رحمتو فرمو صلی اللہ علیہ وسلم، فرمووُکھ، ما عند اللہ غفر لہ ذنبہ۔ یپٲرۍ چھُے دِلس منٛز وۄنۍ خیال کرنے، گۄناہ کٔرِتھ اکھ، شراب چٮ۪تھ اکھ، بیٚیہِ کانٛہہ گۄناہ کٔرِتھ اکھ، خطا کٔرِتھ اکھ، اتُر کٔرِتھ اکھ، خوف پیوٚوُے رۄبہٕ سُنٛد۔ دِلس منٛزٕے یوت کوٚرُتھ خیال، وۄنۍ نہٕ، وۄنۍ معٲفی۔ فرموو رسول رحمت علیہ السلامو، نیتھٕے یوت کٔرٕتھ، یپٲرۍ چھُکھ نیت کران، یپٲرۍ چھُے رۄب آسمان پٮ۪ٹھ اعلان کران، بندا، گۄناہ کرن والیا، خطا کرن والیا، ژےٚ گوٚوُے دِلس منٛز صرف میون خوف، پننہِ عظمتٕچ درٕے چھُم چانٮ۪ن گۄناہن کوٚرمَے مغفرت۔ یہ گناہ گاروں کے لیے کتنی اچھی مہر بنائی گئی ہے، لیکن خوف تو کر۔ اتقوا اللہ حق تقاتہ ولا تموتن الا وانتم مسلمون۔ کھوژ تیوٗت رۄبس، یوٗت تس کھوژُن لگہِ تیوٗت کھوژ۔ مت مر تہٕ توٚتام یوٚتام نہٕ مُسلمان آسکھ، مُسلمان جامہٕ لٲگِتھ آسکھ۔ فرمو نبی کریم علیہ السلام، ومن احسن من مسلم وکافر وکاجرہ علی اللہ۔ یُس شخص نیک کٲم کرِ، مومن یا غٲر کٲفر، مومنس میلہِ پنُن اجر، مومنس میلہِ پنُن اجر۔ اگر کٲفر تہِ یہِ کٲم کرِ، شیٖشہٕ کھنٛڈ اکھ چھُ پتھر، مثال نِمو، بچہٕ اکھ چھُ کۄلہِ پھُٹمُت، یپٲرۍ آو مُسلمان، یہِ لاریو کھالنس، یپٲرۍ آو غیر مُسلم، یہِ تہِ کھالان، دۄشوٕنی میلہِ اجر۔ مُسلمانس کیٛاہ نیرِ؟ تٔمِس نیرِ نقد کریڈٹس منٛز کیش۔ ہُمِس کیٛاہ میلہِ؟ تٔمِس گژھِ عذابس سہوٗلیت۔ أمِس گژھِ عذابس سہوٗلیت۔ جنت تو نہیں مل سکتی، جنت تو نہیں مل سکتی، عذاب پہ سہولیت ہوگی۔ مسلمان ہوگا، اس کو معاف بھی کیا جائے گا، جنت بھی مل جائے گا۔ یہِ چھِ فرق۔ نبی رحمتو فرمو صلی اللہ علیہ وسلمو، امہِ پتہٕ ونان، من کان یؤمن باللہ والیوم الآخر فعلیہ بالجمعہ۔ حدیثس سۭتۍ کیٛاہ ووٚنمُت نبیو؟ فرمووُکھ، رۄبس پٮ۪ٹھ، ٲخرتس پٮ۪ٹھ ایمان انن والن خٲطرٕ تھوٚو رۄبن جمعہ فرض۔ أسۍ چھِ جمعہس منٛز تہِ لاتہٕ لٲلٕے کران۔ یہِ گوٚو نہٕ جمعہ پرُن۔ خطیب کھسہِ، کرٛٮ۪کھ بوٗز تہٕ آو، سُہ چھُنہٕ جمعہ، چھُ نماز پتہٕ۔ جمعہ گوٚو خطیب سٕنٛدِ خطبہٕ ہیٚرِ برونٛٹھ مسجد آسٕنۍ بُک۔ یہِ گژھِ آسُن ژومُت۔ اگر جمعہ چھُ وٕچھُن، سرینگر مسجد وٕچھِو، شُپین وٕچھِو، بڑٮ۪ن مسجد حرام وٕچھِو، مسجد نبوی وٕچھِو، تِم چھِ جمعہس آمٕتۍ۔ أسۍ چھِ کارس درٛٲمٕتۍ، وۄنۍ پرو یپٲری۔ أسۍ چھِ عادتہٕ موٗجوٗب جمعہ پران۔ بہٕ اوسُس یَوٕ اسلام آباد تہِ ونان، عادتہٕ موٗجوٗب چھِنہٕ پرٕنۍ نماز، عادتہٕ موٗجوٗب چھُنہٕ کرُن جمعہ۔ عبادت سمجھِتھ پٔرِو جمعہ، عبادت، تیٚلہِ میلیو کینٛہہ۔ ژٕ چھُکھ دَپان، ہے، وۄنۍ گژھ کارس آنگل گُنٛڈ کرو، باپار تہِ، وَلہٕ اَتھ نٮ۪مازا پَرو آز ییٚتی، توتہِ پَرو نٮ۪ماز۔ جمعہ نہ حظ ووٚتھُے نکھ۔ جمعہ چھُ اَڑِ لِکُے۔ جمعہ چھُے ژےٚ گۄڈٕ واتُن، پتہٕ گژھِ خطیب کھسُن خطبہِ۔ پتہٕ بوزکھ خاموشی سان۔ نبی کریم علیہ الصلوۃ والسلام فرمو، یأتی رجل قبیح الوجہ قبیح الثیاب۔ یہِ چھُ واریاہ بوٚڑ حدیث، امیُک کر متن بیان۔ فرمو نبی کائنات صلی اللہ تعالیٰ علیہ وسلم، ییٚلہِ انسان قبرِ منٛز برزخس منٛز گژھِ حٲصِل، ییٚلہِ موت یی، موتہٕ پتہٕ زندگی ہُنٛد حال بیان کرن، حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم بیان فرماوان، ییٚلہِ مرنہٕ پتہٕ زندگی ووت، اکھ خطرناک بد شکل گژھِ برونٛٹھ کٔمِس اظہار۔ خطرناک شکل گژھٮ۪س اظہار، ییٚمۍ سٕنٛدۍ پلو آسن مٔکٕرۍ پلو، تتھ آسہِ بدبویی یِوان، تتھ آسہِ تیوٗت بدبوٗ یِوان۔ خطرناک انسان تہِ، خطرناک پلو تہِ، خطرناک شکل تہِ، خطرناک موڈ تہِ، خطرناک ہیبت تہِ۔ اتی دپٮ۪س، بہٕ دِمے ژےٚ، بہٕ ہسا آسے ژےٚ خبر وننہِ۔ ہتو مرن والیا، بہٕ آسے ژےٚ سۄ خبر وننہِ، ییٚمیُک وعدٕ چھُے کوٚرمُت از محمد رسول اللہ۔ مرنہٕ پتے چھےٚ یہِ کھیل۔ اوٚتانۍ اوس یہِ دُنیاہس منٛز وۄتھان بیٚہان شُرٮ۪ن بٲژن سۭتۍ۔ ییٚلہِ کانٛہہ مرُن چھُ ہٮ۪وان، أمِس چھِ پٮ۪وان پنٕنۍ موٗدمٕتۍ یاد۔ پردٕ چھُنہ وۄتھان، یہِ ما چھُ فِکرِ تران، یہِ کتہِ ترِ؟ کُنہِ ساتہٕ بوٗزِو موت کیٛاہ گوٚو، ادٕ تگیو بوزُن موت کیٛاہ گوٚو۔ اگر بہتریٖن موت چھُے ضوٚرتھ، نماز ترٛٲیزِ نہٕ زانٛہہ۔ کُنہِ صوٗرتس منٛز ترٛٲیزِ نہٕ نماز۔ اگر خطرناک موت چھُے، تیٚلہِ ترٛاو نماز۔ اگر خطرناک برزخ چھُے ضوٚرتھ، نماز ترٛٲیزِ۔ بدقسمتی، بٔڑ بے حیٲیی چھِ یتھ قومس، ہم نماز اچھی طرح سے نہیں پڑھتے۔ اگر کانٛہہ نماز پران تہِ چھُ، سُہ چھُنہٕ سنتہٕ مُطٲبقٕے نماز پران۔ سُہ چھُنہٕ رکوع کران، سُہ چھُنہٕ سجدٕ کران، سُہ چھُ تورک کران، سُہ چھُنہٕ تشہد کران۔ اسہِ چھنہٕ پتہٕے تورک کیٛاہ گوٚو، تشہد کیٛاہ گوٚو۔ قوما کیٛاہ گوٚو، رکوع کیٛاہ گوٚو، بغیر چھَنہٕ نقشہِ نماز پرٕنۍ۔ نماز کے متعلق کسی 30 سال پہلے میں نے ایک واقعہ سنا تھا۔ نبی کائنات علیہ السلامس نش آو شخص اکھ، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض چھُس زینان تہٕ مینان، بہٕ حض چھُس گریُک خاندار، مےٚ حض اولاد تہٕ خاندارِنۍ تہِ، مگر یہِ چھُنہٕ فِکرِ تران زیٖنۍ زیٖنۍ کیٛاہ چھُ مےٚ گژھان۔ بہٕ چھُس جکان، بہٕ چھُس زینان، بہٕ چھُس کھٮ۪وان تہٕ کھیٛاناوان، نماز پانٛژھ وقت پران، زکوٰۃ دِوان، صدقات دِوان، مگر مےٚ چھُنہٕ فِکرِ تران یہِ دٔلیٖل کیٛاہ چھُ مےٚ گژھان، بے بر کوٗتاہ چھُ گژھان۔ دیکھو آج، ہتا سانٮ۪ن اسلافن ٲسۍ پیدل پکان، ژھیٚنمٕژ ژادرِ پٔٹ ٲس آسان تِمن، پرٛٲنۍ ٲسۍ پیدل گژھان۔ بہٕ چھُس ہیوار پٮ۪ٹھ کھۄنہِ توٚرمُت، پیدل توٚرمُت ماگم۔ میون مول اوس واز پرنہِ تران وۄنۍ ماگم، پیٖر چھِنہٕ پرنٲومٕتۍ تتہِ۔ مےٚ چھِ ناو تہِ تِہنٛدِ یاد۔ آج گاڑیاں ہے، عیش ہے، عشرت ہے، سکون ہی نہیں۔ پیسہ ہے، برکت ہی نہیں۔ کیا وجہ ہے؟ کبھی سوچا بھی آپ نے؟ أسۍ چھِ گۄنہن ہُنٛد ہیوٚل کھوٚتمُت، أسۍ چھِ گۄنہن پٮ۪ٹھ خۄش گژھان، أسۍ چھِ دیٖنس خٲطرٕ تنگ گژھان۔ دیٖنہٕ خٲطرٕ مہٕ گژھ تنگ، نمازِ خٲطرٕ مہٕ گژھ تنگ، ایمان خٲطرٕ مہٕ گژھ تنگ، کلام اللہ خٲطرٕ مہٕ گژھ تنگ۔ کۭتیاہ چھِ اسہِ منٛز تِم یِمو آز صُبحن سورہ کہفٕچ تلاوت کٔرمٕژ آسہِ؟ کۭتیاہ چھِ اسہِ منٛز تِم یِم راتھ شۄنٛگنہٕ برونٛٹھ سورہ سجدہ تہٕ سورہ ملکٕچ تلاوت کٔرِتھ باوضوٗ شۄنٛگمٕتۍ آسن؟ اسہِ گژھِ سارنٕے گوٚب، أسۍ تھاوو سٲری پنٕنۍ کلہٕ بۄن کُن۔ تھٲیِو قرآن قسمو خٲطرٕ، تھٲیِو تٲویٖزو خٲطرٕ، پھٔتلو خٲطرٕ، ستاونہٕ خٲطرٕ، والنہٕ خٲطرٕ، پیٖس تارنہٕ خٲطرٕ تھٲیِو قرآن۔ یہِ قرآن نہ اوس امہِ خٲطرٕ، یہِ اوس پرُن، پتہٕ اوس ہدایت لبُن۔ قوم کیازِ گوٚو گمراہ؟ قوم کیازِ گوٚو تباہ؟ قوم کیازِ گوٚو بے سکوٗنی منٛز مبتلا؟ ہم نے اللہ کے قرآن کو چھوڑ دیا۔ قیامت دۄہ یی قرآن انسان سٕنٛز شکلہِ، رۄبا، بہٕ چھُس چون قرآن کلام اللہ۔ بیٛاکھ چھُس بندٕ چھُ أمِس تھپھ کٔرِتھ، نفرس آسہِ تھپھ کٔرِتھ نفر، طاقتور آسہِ تھپھ کٔرِتھ، دپٮ۪س، ژٕ کُس گوٚکھ؟ دوٚپنس، بہٕ چھُس چون کلام اللہ۔ ژےٚ کیٛاہ چھُے أمِس سۭتۍ؟ مےٚ حض چھُ أمِس سۭتۍ معاملہٕ یہِ، أمۍ اوٚنُس گرٕ تہِ اوٚننس، پوٚرنس نہٕ زٕہٕے۔ بوزُن، پوٚرُن نہٕ زانٛہہ۔ پوٚرُن، مٔشرووُن، معنی پوٚرُن نہٕ زانٛہہ۔ بہٕ ژھُننس مٔشرٲیِتھ، گرِ ژھُننس ژلنٲیِتھ۔ راگ بوزُن، گٮ۪وُن بوزُن، ساز بوزُن، سنتور بوزُن، مگر بہٕ قرآنس سۭتۍ تھووُن نہٕ میُل میُل کِہیٖنۍ۔ رۄب فرمایس، ہتو میانہِ کلامہ، یہِ گوٚو ژےٚ تہٕ أمِس، گژھ مۄکلاو معاملہٕ پانے۔ فرمو نبی کائنات علیہ السلامو، قرآنُک نفر آسہِ واریاہ پاورفُل۔ یہِ دَپہِ، مےٚ چھُنہٕ کِہیٖنۍ بوزُن چون، ژٕ گوٚو ژےٚ بدل دٔلیٖل، ژٕ کر مےٚ سۭتۍ حال۔ تیٚلہِ کیٛازِ کوٚرُتھ قرآن قبوٗل؟ تیٚلہِ کیٛازِ تھوٚوُتھ قرآن اَپزیو قسمو خٲطرٕ؟ نبی رحمتو فرمو صلی اللہ علیہ وسلمو، فرموکھ، أمِس نفرس دی یہِ قرآن، یُس پہلوان کِس صوٗرتس منٛز آسہِ، نرٮ۪ن کرٮ۪س تھپھ، ملکن دپہِ، یہِ لگٲیہُن وٲلہٕ کِس جہنم کِس ژٔکِس اندر دِیُس ٹاس۔ أمِس کرِ أتنٕے یہِ ٹاس۔ خدا کوئی نہیں سن پائے گا، اس کا کوئی سنے گا ہی نہیں۔ خان صٲب، ملک صٲب، سرپنچ صٲب، منسٹر صٲب، لۄکٹا عالما، گام کیٛاہ، شہر کیٛاہ، ژےٚ تہٕ مےٚ چھُنہٕ اَمِچ پوٗرٕ خبر۔ میٲنۍ کار، چٲنۍ کار، ییٚلہِ أسۍ سٲری چھِ وٕچھان، فرموو نبی کائنات صلی اللہ تعالیٰ علیہ وسلم، فیقول أبشر بالذي يسوءك هذا يومك۔ چھُم پتہ نفر آو رسول رحمت علیہ السلامس نِش۔ مےٚ حض گژھان زیٖنۍ زیٖنۍ نتھِ یِوان۔ أکِس دۄن پھیرٕ کٔرِن یِتھَے پٲٹھۍ۔ فرموو نبی کائنات صلی اللہ تعالیٰ علیہ وسلم، بیان فرمووُکھ، ہتو میانہِ اُمتیا، چون مکان چھُ سڑکہِ پٮ۪ٹھ واقع، وتہِ پٮ۪ٹھ واقع۔ ژےٚ چھی سڑکہِ پٮ۪ٹھُک طرف سڑکہِ سۭتۍ، سڑکہِ ہٕنٛدِ طرفہٕ ترٛاو پننہِ دارِ پردٕ حٲیِل۔ گژھ پردٕ ہنا ترٛاو۔ نبی کریم صلی اللہ علیہ وسلم اوس صاحبِ وحی۔ تٔمِس اوس جبریلن ؤنمٕژ خبر کیٛاہ وَنٮ۪کھ یا رسول اللہ۔ ییٚلہِ نبیَس ٲس گۄڈَے پتہ تہٕ ووٚنُن نہ۔ نبیَس آو اکھ وننہٕ، مےٚ وَن حض سوالس جواب، دوٚپُس پگاہ وَنہو۔ وَن حض جواب، پگاہ وَنہو، پگاہ وَنہو۔ 15 دۄہہِ ووٚنُس رۄبن، گۄڈٕ وَن انشاء اللہ، تیٚلہِ وَنہو ییٚلہِ یژھم ذاتِ پاکہِ حضرتِ اللہ۔ ژٕ وَن انشاء اللہ، توٚتام میلہِ نہٕ جواب۔ وما تشاءون الا ان یشاء اللہ رب العالمین۔ تۄہہِ حض گوٚو مشرف وَنُن انشاء اللہ۔ دَس نیر خۄدایَس حوالہٕ۔ نیر انشاء اللہ، بہٕ ہسا گژھٕ کعبۃ اللہ، سۭتۍ وَن انشاء اللہ۔ بچہٕ بنم بوٚڑ افسر انشاء اللہ۔ اَسہِ نَے انشاء اللہ چھِ پتہٕ۔ یِم چھِ بظٲہِر لۄکچہِ عملہٕ، مگر انشاء اللہ نہ وننہٕ سۭتۍ کِتھ پٲٹھۍ ہیٚککھ ژٕ کٔرِتھ گارنٹی؟ نبی فرمووُس، گژھ دارِ ترٛاو پردٕ ہنا وتہِ اندر۔ أمۍ ترٛوو پردٕ ہنا، خاندانہِ ووٚنُن، دِ سا پردٕ ہنا، ترٛاو سا بس۔ منٛزٕ گوٚو رٮ۪تھ، زٕ رٮ۪تھ گٔے، ڈۄڈ رٮ۪تھ گٔے، یہِ آو خۄش خۄرم۔ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، زینن وول تہِ بٕے، خرچاون وول تہِ بٕے، اور یہِ ٲس مےٚ گۄڈٕنِچ پُزیشن تہِ یِہوٚے۔ گۄڈٕ تہِ اوسُس بٕے۔ فرموس، ون دلیلا، خبرا ون۔ عرض کوٚرُن، یا رسول اللہ، آز چھِ ساسٕچ برکت یتھ۔ ہتس نیران ساسٕچ برکت۔ مگر عرض چھُم، مےٚ ؤنۍتو دلیل کیٛاہ؟ فرمووُس، چانہِ وتہِ برونٛٹھ کِنۍ اوس دارِ کِنۍ بے نمٲزۍ درٛامُت، تٔمۍ ٲس چٲنِس کچنس نظر ترٛٲومٕژ، اللہ تعالیٰ ہن کوٚرُے بے برکتی۔ پردہ ہوا تو اب بے نمازی کی نظر نہیں پڑے گی۔ اتنی خطرناک بدقسمتی ہے بے نمازیوں کی۔ ییٚتہِ خاندار تہِ بے نمٲزۍ، نیٚچوۍ تہِ بے نمٲزۍ، کورِ تہِ بے نمٲزۍ، شُرۍ تہِ بے نمٲزۍ، ہتا برکتٕے ناو، ماننٕے ناو خۄداے کینٛہہ۔ کہاں سے آئے گا؟ پروگرام آئے گا کہاں سے؟ فرموو رسول رحمت علیہ السلامو، یہِ دٔپٮ۪س، ناگوار گژھی، برے کام کا برا انجام ہے۔ تہٕ ژٕ وَنتَم، یہِ کیٛاہ ششا چھِ یِم وَنان مےٚ مُتعلق؟ دَپٮ۪س، یی گژھی ژےٚ تَتہِ، پَتہٕ تری فِکرِ، یہِ گژھِ گھبراہٹُک شِکار۔ دَپٮ۪س، ژٕ چھُکھ کُس؟ دَپٮ۪س، بہٕ چھَس چٲنۍ عمل یَتھ ژےٚ کٔرٕتھ۔ بہٕ چھُس نہٕ اِنسان، میں تیرا برا عمل ہوں۔ یہِ ژےٚ زندگی منٛز ووٚوُتھ، تی چھُس بہٕ۔ مےٚ نسا چھے نہٕ کانٛہہ کھس، أسۍ چھِ گٔمٕتۍ سنگ دل انتہا۔ رۄب فرمان، ثم قست قلوبكم من بعد ذلك فهي كالحجارة أو أشد قسوة۔ یا رسول اللہ صلی اللہ علیہ وسلم، سورہ بقرٕچ 72 آیت، تُہنٛد یِمن کٔرِو اعلان، تُہنٛدۍ دِل چھِ سخت گٔمٕتۍ، ییٖتۍ سخت گٔمٕتۍ کہِ کنہِ کھۄتہٕ تہِ سخت۔ متہٕ بنٲیتو دِل سخت۔ دعا منٛگِو دعاہٕکۍ پٲٹھۍ۔ دعا چھِو منٛگان، دِل چھُو خبر کتہِ بِہِتھ۔ دعا منٛگِو، گۄناہ تھٲیِو زیرِ نظر، خطا تھٲیِو زیرِ نظر، پتہٕ منٛگِو دعا۔ ہیبت تہٕ رۄب سُنٛد تھٲیِو خوف۔ پھر دیکھو، رات کے اندھیرے میں تہجد کے لیے اٹھ۔ أسۍ تہِ پانٛژھ نٮ۪مازٕ پران تہٕ تہجدٕچ ہٮ۪کو نہٕ وۄنۍ کتھے کٔرِتھ۔ مول نہٕ پران تہٕ نیٚچوِس کتہِ وَنہِ؟ 2-2 بجن تام فیس بُک وٕچھان، صُبحن کتہِ وۄتھِ نٮ۪مازِ؟ بھائی، آج سے ہی شروع کر، آج سے ہی یہِ واتہِ دیٖن پرٛٮ۪تھ جایہِ۔ نبی فرموو صلی اللہ علیہ وسلم، تمیم الداری سٕنٛز روایت، "لَيَبْلُغَنَّ هَذَا الْأَمْرُ مَا بَلَغَ اللَّيْلُ وَالنَّهَارُ۔" یہِ دیٖن واتہِ پرٛٮ۪تھ جایہِ، ییٚتٮ۪ن دۄہ راتھ چھُ واتان۔ "ما بلغ الليل والنهار ولا يترك الله بيت مدر ولا وبر إلا أدخله هذا الدين يعز عزيزا ويذل ذليلا۔ عزا يعز الله بالإسلام وذلا يذل الله بالكفر۔" نبی رحمت علیہ السلام فرموو، دیٖن واتہِ پرٛٮ۪تھ جایہِ، یوٚتن دۄہ تہٕ راتھ چھُ واتان۔ کانٛہہ کچا مکان، پکا مکان آسہِ نہٕ، مگر سُہ کرِ عزیزن کرِ عزیز، ذلیلن کرِ ذلیل۔ کیٛاہ اسلام تہِ کریا کٲنٛسہِ ذلیل؟ اسلام تہِ کرِ کٲنٛسہِ ذلیل۔ اسلام کریا عزیزن عزیز؟ اسلام کرِ عزیز۔ فاروق اعظم اوس ذلیل، عزیز کوٚر اسلامن۔ خالد بن ولید اوس ذلیل، اسلامن دیُتُس عزت۔ صحابہ صٲب ٲسۍ کٲفِر، تِم بنے مسلمان، تِم بنے صحابہ رسول اللہ۔ فرمووُکھ، عزیزن کرِ عزیز، ذلیلن کرِ ذلیل۔ اسلامس عزت دِنہٕ وول گژھِ عزت میلٮ۪س۔ اسلامس دِیِو عزت، توحیدس دِیِو عزت، رسالت کٮ۪ن پُرناون دِیِو عزت، درسگاہن دِیِو عزت، نمازِ دِیِو عزت، وعظ تبلیغس دِیِو عزت۔ عزت دِیِو ذاتِ پاکہِ حضرتِ اللہ۔ نتہٕ میلیو نہٕ عزت کٲنٛسہِ۔ پونٛسہٕ چھُنہٕ عزت، رۄپے چھنہٕ عزت، مکانہٕ چھُنہٕ عزت۔ 450 ؤرین کٔر، 450 ؤرین کٔر نمروٗدن حکوٗمت۔ سجدٕ دیاونٲیِن پانس لُکھ سجدٕ، سجدٕ دیاونٲیِن لُکھ۔ دوٚپنکھ، مےٚ کٔرِو سجدٕ، سجدٕ ٲسِس کران۔ کانٛہہ اوس دربارس یِوان، دپان اوسُس، اتی پٮ۪ٹھ کر رکوع کران کران مےٚ برونٛٹھ کنہِ۔ لُکن اوس جبر۔ حضرت ابراہیم اوس ہجرت کٔرِتھ گوٚمُت، نمروٗد اوس یِمن ظُلم کران، ظٲلِم۔ کلہٕ دود تہِ ترٛووُس رب العالمیٖنن۔ 450 ؤرین ترٛوونس نہٕ کلہٕ دود تہِ زانٛہہ۔ کلس چھُنہٕ دود کوٚرمُت زانٛہہ رۄبن تٔمِس، یُس پانس رۄب اوس جتلاوان، سجدٕ اوس دیاوناوان۔ جبرس مہلت، رب مہلت دیتا تھا۔ چلو، تُل سا وۄٹہٕ کۭژاہ تُلکھ؟ حضرت عزرائیل واتی، ادٕ کلٮ۪کھ وۄٹہٕ، پتہٕ آسہِ کوٚٹھۍ پھُٹمُت، گاش تہِ تھوٚکمُت۔ پتہٕ چھُنہٕ تریش والنس تہِ فرصت، پتہٕ چھنہٕ تھوٚد وۄتھنس تہِ فرصت، پتہٕ نہ چھُنہٕ تھوٚد وۄتھنس فرصت۔ ییٚلہِ رسول رحمت علیہ السلامس دفن کٔرِتھ آے، حضرت فاطمہ رضی اللہ ٲس دارِ کِنۍ وٕچھان۔ امام بخاریَن چھُ چیپٹر کوٚڑمُت باب مرض النبی۔ اکھ اثر اکھ عبداللہ بن مسعود رضی اللہ سٕنٛدِ حوالہٕ بیان کران، فاطمۃ الزہرا ییٚلہِ مول دفن کٔرِتھ آے، عائشہ رضی اللہ ٲس تشریف فرما، أمِس پیٚیہِ نظر حضرت انسس کُن۔ اتی کوٚرنس بیان، یا انس، اطابت انفسکم ان تعثوا علی رسول اللہ التراب۔ انسو، نبی سٕنٛدِ نوکرا، تۄہہِ نے اوسوٕ جُرتھٕے گژھان میٲنِس مٲلِس برونٛٹھ کنہِ برونٛہہ بیہنس۔ تُہۍ نہٕ ٲسِو ہٮ۪کان جُرتھٕے کٔرِتھ کتھ کرنس۔ ہتہٕ حض کِتھا پٲٹھۍ آو یہِ وننہٕ؟ یِمو اتھو کوٚرتھن دفن محمد رسول اللہ۔ کُس اوس سیٖنے مُبارک، کُس اوس جبیٖنے مُبارک، کُس اوس سرِ مُبارک، یتھ عاشق اوس حضرت رحمان، یتھ میون نعت خوان ونان، حسن والیا ڈیش وٕنہِ گٔے دیوانہٕ تَے۔ حسن والیو، ژےٚ چھُے عاشق گوٚمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ عاشقا چھُے حضرت ربِ کائنات چٲنِس رویُک قسم ہاوان، چانٮ۪ن ؤتھمٕتٮ۪ن زُلفے مُبارکُک قسم ہاوان پروردگار۔ بیٚیہِ ہاوان قسم رب، نبی کائنات سٕنٛزِ عمرِ مُبارکُک قسم ہاوان۔ امہِ چٲنۍ حسنُک بوزوٕنۍ گٔے مستانہٕ تَے۔ وضحیٰ رویس جان وندے جانان تَے۔ واللیل مویس شان کرے مجگان تَے۔ نعت خوان ونان، بہٕ کرٕ پننٮ۪ن أچھن ہُنٛد ماز نٮ۪بر، اتھ بناو کنگو، أچھر وال تراوس بریو بدلہٕ، امی سۭتۍ کرے کنگو گیسوے مبارکن یا رسول اللہ۔ ما احسن لم تر قط عینا۔ حسان ونان، یا رسول اللہ صلی اللہ علیہ وسلم، ژےٚ ہیوٗ نیٚچوٗوا تہِ چھا کٲنٛسہِ زومُت؟ ژےٚ ہیوٗ گوٚبرا تہِ آسیا کٲنٛسہِ ماجہِ زومُت؟ واجمل منک لم تلد النساء۔ کانٛہہ کوٗر دُنیاہس منٛز چھنہٕ کانٛہہ موج ییٚمِس تولُد آسہِ سپدیومُت ژےٚ ہیوٗ گوٚبُر یا رسول اللہ۔ خلقت مبرأ من کل عیب۔ ژٕ حض چھُکھ پرٛٮ۪تھ کُنہِ عیبہٕ نِش پاک تہٕ منزہ کوٚرمُت پٲدٕ پروردگار۔ کأنک قد خلقت کما تشاء۔ زن چھُ ژےٚ ووٚنمُت رۄبس، رۄبا، محمد عربی علیہ السلام سُنٛد رویہِ بنٲوزن یُتھ، شکلہِ مبارک بنٲوزِ یُتھ، دستہِ مبارک بنٲوزِ یُتھ، پایہِ مبارک بنٲوزِ یُتھ۔ میانیو مسلمانو، اسلامس عزت، اسلامُک وقار دِنہٕ وٲلِس میلیو عزت۔ اتھ چھُنہٕ دوٚیِم کٕہٕنۍ راے۔ رۄبِ کائنات دِیو تس عزت پٔزۍ پٲٹھۍ، مگر بٔنِو نرم دل، نرم دل بٔنِو۔ ابو ہریرہ سُنٛد بیان چھُ، اکھ شخص آو، قبطی شخص، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، فلٲنی خاندان حمیرس پٮ۪ٹھ کٔرۍتو لعنت۔ اکھ آو، کٔرِو حض لعنت ہُمِس قبیٖلس۔ لعنت چھنہٕ سہل آسان کینٛہہ ونُن۔ نبی کریم صلی اللہ علیہ وسلم پھِر رویہِ مبارک یتھ سایڈس، یہِ آو بیٚیہِ یپٲرۍ، یہِ آو بیٚیہِ یپٲرۍ، یِمو پھِر بیٚیہِ رویہِ مبارک، لعنت کٔرٕکھ نہٕ کینٛہہ۔ ترٛیٚیِمہِ لٹہِ آو، پھِرُکھ یپٲرۍ بیٚیہِ رویہِ۔ ژوٗرمہِ لٹہِ فرمووُس جواب، رویہِ پھِرُکھ نہٕ کینٛہہ، پھِرُس جواب، رحم اللہ حمیرا افواہہم سلامہ و ایدیہم طعام و اعمالہم امن و ایمان۔ أمۍ وَنیٛاس لعنت کر۔ نبی رحمت علیہ السلام فرموس، خدایا، اتھ خاندانس پٮ۪ٹھ کر پنُن رحمت۔ ہے ونیاو لعنت، نبی فرموس رحمت۔ فرموک دلیل، دِژٕکھ دلیل، کیازِ چھے بہٕ ونان ژےٚ لعنت مہٕ کر تِمن؟ فرموک تِہنٛدٮ۪ن زبانن پٮ۪ٹھ چھُ سلام، تِم چھِ کران السلام علیکم۔ ییٚمِس سلام زیوِ پٮ۪ٹھ آسہِ، لعنت مت کر دیجیے گا۔ اسہِ نِش چھِ لعنت لۄکٕٹ کتھا۔ اکھ فرموکھ، تِمن چھِ زیوِ پٮ۪ٹھ سلام، تِہنٛدٮ۪ن اتھن چھُ طعام، تِم چھِ کھیاوناوان تہٕ چاوناوان۔ مہمان نواز، مہمان نواز۔ نمروٗدو، ییٚلہِ رۄب آوٕے ٹاس دِنس پٮ۪ٹھ، موہ ژاو نکہٕ وارِ کِنۍ، موہ۔ یہِ ژاو دٮ۪ماغس منٛز، أمۍ کٔرۍ بچہِ۔ 50 ؤرین گوٚو أمِس ٹینشن، 50 ؤرین پھاٹنووُن لبو سۭتۍ کلہٕ، کُنہِ گوٚو نہٕ ٹھیٖک۔ یِم سجدٕ ٲسِس کران، تِم ٲسۍ دپان اوسُکھ، "چپنہِ کھور أنِو سۭتۍ، تمہِ سۭتۍ ترٲیِو کوٹھس کلس ٹاس، امہِ سۭتۍ چھُ مےٚ مِنٹس کھنڈس سہوٗلیت گژھان۔" 50 ؤرین کھیاونوو رب العالمینن پٲزار، یِہنٛدِ چوب پٲے پانے دیاونٲیِن پانس پٲزار۔ 50 ؤرین کوٚرنس ٹاس، مورُن نہٕ کینٛہہ، پتہٕ کوٚرنس زُو۔ 700 ؤرین دیُتنس نہٕ کلس تہِ دود زانٛہہ۔ یہ اللہ کی طاقت ہے۔ مرنا تو سبھی کو۔ فرمووُکھ، تِمن چھُ اتھن منٛز طعام، تِم چھِنہٕ ایذا دِنہٕ وٲلۍ۔ یُس نہٕ کٲنٛسہِ ایذا دی، مہ کٔرِوکھ لعنت۔ بیٚیہِ چھُ امنہٕ وٲلۍ تہٕ ایمان وٲلۍ۔ مرنا تو سبھی کو نا۔ ابو بکر صدیق رضی اللہ عنہ آیہِ، دوٚپیس، حض، کانٛہہ ڈاکٹرا واکٹرا آوا کانٛہہ؟ مرنُک دود اوس ابو بکر رضی اللہ عنہ۔ مرنُک دود۔ ژےٚ چھُے حض ڈاکٹر آوا کانٛہہ حکیٖم، تٔمۍ کوٚرا علاج؟ ابو بکر رضی اللہ عنہ دوٚپنکھ، آ، مےٚ آو علاج کرن وول، مےٚ آو حکیٖم، سُہ گوٚو واپس تہِ۔ پتہٕ کیٛاہ ووٚننے؟ تٔمۍ ووٚننم، "انی فعال لما یرید۔" ہتو ابو بکرا، مۄکلیو حض سُہ دور، یہِ خۄش یِیَم تہِ کرے، خۄش یِیَم زُو کڑے، خۄش یِیَم زُو دِمے، خۄش یِیَم یَلہٕ ترٛاوتھ، خۄش یِیَم نِمتھ، بہٕ چھُس بے پرواہ۔ انی فعال لما یرید، پرٛژھن وول چھُے نہٕ مےٚ کانٛہہ۔ یہ عرب عجم کو نہیں دیکھتا، ولی نبی کو نہیں دیکھتا پھر موت۔ لیکن غنیمت زان ژٕ یِم زندگی ادا، یِم زندگی ہٕنٛدۍ شاہ زان غنیمت۔ یِہوٚے چھُ ییٚمہِ أزکہِ خطبُک پروگرام۔ أسۍ گژھو پنُن پان تیار کرٕنۍ۔ اسلام چھُ قبوٗل کوٚرمُت، اسلامٕے رٹو۔ أسۍ رٹو توحیٖدٕے، سنتٕے رٹو۔ أسۍ کرو پنُن دٔچھُن کھوٚر اصل، أسۍ بناوو اوٚنٛد پوٚک اصل، أسۍ بناوو زٮ۪و اصل۔ أسۍ کرو نہٕ شرارت کینٛہہ، أسۍ کرو نہٕ لیکھ کینٛہہ، أسۍ دِمو نہٕ ایذا کٲنٛسہِ کینٛہہ، أسۍ دِمو نہٕ تکلیف، أسۍ گژھو پُرامن آسٕنۍ۔ مُسلمان گژھِ پُرامن آسُن۔ أسۍ گژھو پرٛٮ۪تھ کٲنٛسہِ رحم کرُن۔ تیٚلہِ کرِ رحم اسہِ پٮ۪ٹھ ذاتِ پاکہِ حضرت اللہ۔ اللہ تعالیٰ کٔرِن مےٚ تہٕ تۄہہِ بوٗزِتھ اتھ پٮ۪ٹھ عملہِ ہُنٛد توفیٖق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔